اگر اِنسانَس، یہِ ہسا یہِ، ہیوٚک نہٕ اِنسانَن غسل کٔرِتھ، عذرِ شرعی اوس، وضوٗ بدل تہِ چھُ غسل تہٕ تیمم بدل تہِ چھُ غسل۔ یہِ غسل چھُ برابر سۄے وضوٕچ کٲم کران۔ یہِ ما چھُ اَسہِ پانہٕ ووٚنمُت، یہِ چھُ اَسہِ پنُن آقا تہٕ مولا امام جعفر صادق علیہ السلام فرماوان۔ یہِ چھُ اَسہِ دیٖن وَنان، یہِ چھُ اَسہِ رسول خدا صلی اللہ علیہ وسلم وَنان۔ ولی متاسفانہ واریاہ لوٗکھ وٕچھِم، نہ حض، مےٚ ما چھِ یِوان وَندَے۔ ہاں، گوٚو أمِس چھُنہٕ دیٖنَس پٮ۪ٹھ اعتقادا، یہِ چھُ نفسِ امارن گرفتار کوٚرمُت۔ نہ حض، مےٚ ما چھِ وَندَے یِوان؟ ہتا ژےٚ یِوان، نہ حض، ژےٚ چھے پَیی، بہٕ ما چھُسے، اَتھ کیٛاہ کَرِ، مےٚ چھے پَیی۔ گوٚو ژےٚ چھُے نہٕ دیٖنَس پٮ۪ٹھ اعتقاد، ژٕ چھُکھ نفسِ امارس منٛز گرفتار گوٚمُت۔ زیٚوِ سۭتۍ چھُکھ وَنان، بہٕ چھُسَن مانان پٲغمبر صٲب۔ زیٚوِ سۭتۍ چھُکھ مانان، بہٕ چھُسَن مانان امام۔ امام صادق علیہ السلامن ووٚنُے، ژےٚ چھُے عذرِ شرعی، ژےٚ چھُے آب مُضِر، گژھ کر تیمم، ژےٚ چھے برابر۔ ژٕ ہٮ۪کَکھ نماز جماعتس منٛز شرکت کٔرِتھ، ژٕ ہٮ۪کَکھ مسجد منٛز گٔژھِتھ، ژٕ ہٮ۪کَکھ قرآنس مس کٔرِتھ، ژےٚ کۄس پریشٲنی چھِ؟ نہ حض، مےٚ ما چھِ یِوان، اَتھ کیٛاہ کَرِ وَندٕ یُن؟ گوٚو، یہِ چھُ نفسِ امارس منٛز گرفتار، یہِ چھُنہٕ پیغمبر سٕنٛدٮ۪ن اصوٗلن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار، یہِ چھُ نفسن گرفتار کوٚرمُت۔ یِمن چیٖزن ہُنٛد گژھِ انسان خیال تھاوُن۔ ییٚمہِ ساتہٕ نہٕ آب آسہِ انسانس مہیا، تَمہِ ساتہٕ چھُ غسل، یہِ تیمم کرُن، یا ییٚمہِ ساتہٕ انسانس آب مُضِر آسہِ، تَمہِ ساتہٕ، یا وقت آسہِ تنگ، نمازِ ہُنٛد وقت آسہِ تنگ، تَمہِ ساتہٕ ہیٚکہِ وضوٗ بدل یا غسلہٕ بدل تیمم کٔرِتھ۔